اَتھ منٛز حظ اوس مےٚ سۄن تھوٚومُت کورٮ۪ن ہُنٛد، یَتھ یَتھ منٛز۔ ہیٚرِ اوس نۄشہِ ہُنٛد سۄن تہٕ لٔڑکہٕ سُنٛد سۄن۔ ہیٚرِ چھُکھ سُہ نِمُت، یَتھ منٛز چھُکھ یہِ، بیٚیہِ اوس نقد لَچھ رۄپیہِ، سُہ تہِ چھُکھ نِمُت۔ بَچہِ چھِ نٮ۪برٕ پَران، أسۍ چھِ زٕے بٲژ ٹوٹل ییٚتہِ آسان۔ أسۍ چھِ دۄہَس ڈیوٹی گژھان، ییٚتہِ چھُنہٕ گَرِ آسان کٕہٕنۍ۔ دارِ دروازٕ پھٕٹراونہٕ خٲطرٕ ٹِکر ٲس، سامان اوس، اوٚبُر اوس، تَبَر اوس، شرٛاکہِ کیٛاہ اوس کَرُن، یوٗتاہ نہٕ مےٚ اِنسان اوس مارُن۔ أسۍ چھِ پُلیٖسَس کَران اپیٖل سے اپیٖل، تِم کَرن جلد از جلد اَمِچ کاروٲیی، سخت سے سخت۔ اَتہِ حظ چھِ شرٛاکھ تہِ بٔڑ ژھیوٚد پَتھر۔ أمِس حظ چھُ پھُٹمُت حظ، اَسہِ چھِ شیٖشہٕ ژامُت حظ یَپٲرۍ اَندَر۔ تہٕ تہس نہس کوٚرمُت، اَتہِ اوس لاکر وغیرہ سورُے کینٛہہ اوس اَتی۔ بیٚیہِ لَچھِ۔ یہِ چھُ جٲلۍ پھٕٹمٕژ۔ یَپٲرۍ چھِ یِمو دارِ دروازٕ پھٕٹمٕژ، پَتہٕ ژامُت چھِ یَپٲرۍ کِنۍ تہِ بیٚیہِ اَندَر۔ سورُے سامان، سورُے۔ یِم پھٕٹمٕتۍ چھِکھ سورُے۔ یہِ پھِر دروازٕ یِکُے اَکھ۔ یہِ وٕچھ مےٚ پانہٕ۔ چڑ کینٛہہ، چڑ کَرِ نہٕ بنٛد کِہیٖنۍ۔ اَسہِ حظ چھُنہٕ کِہیٖنۍ، کانٛہہ بقایا، کانٛہہ سوٗٹ تہِ تھوٚومُت۔ یہِ یِمن سورُے کینٛہہ، سُہ چھُ سورُے نیوٗمُت۔ شیٖشہٕ کِتھ پٲٹھۍ سورُے پھُٹرومُت، پَتہٕ کَپٲرۍ چھِ یہِ چُکٕر ترٛوومُت یِمو، پَتہٕ چھِ ترٛوومُت یہِ چُکٕر، ژامُت چھِ یَپٲرۍ اَندَر تہٕ نیوٗمُت چھِ یِم لاکرٕ منٛز۔ آ، جِناب، یہِ چھِ چھُرۍ، اگر یِمَن نفر لَگہِ اَتھ، یہِ گٔے شرٛاکھ، یہِ شرٛاکہِ سۭتۍ یِمَن۔ آ۔ ہردٕ ٲسۍ أمِس آمٕتۍ فٲورِتھ۔ آ، جِناب، سورُے یہِ زیور أمِس اوس اوٚنمُت، سامان وامان تہِ سورُے، کپرٕ وپرٕ، زیور، زیور شیور تہِ سورُے ییٚتہِ نیوٗمُت۔ یہِ شرٛاکھ، اگر جِناب یہِ شرٛاکھ ٲس، یِم چھِ مارنہِ پالسی پٮ۪ٹھ چلان، یہِ چھُ سیوٚد مارنہِ پالسی چلان، کُس ووٚن نفر کران، یہِ مارُن أسۍ۔ یہِ شرٛاکھ ٲس اَتہِ کِنۍ، یہِ پَتہٕ لَگہِ اَتہِ کِنۍ مٲرِتھ، کیٛازِ بہٕ اوسُس اَکھ وٕچھان۔ اگر حظ دارِ دروازٕ پھٕٹراونہٕ خٲطرٕ ٹِکر ٲس، سامان اوس، اوٚبُر اوس، تَبَر اوس، شرٛاکہِ کیٛاہ اوس کَرُن، یوٗتاہ نہٕ یِمَن اِنسان اوس مارُن۔ 1 بجے چھُس بہٕ یوٗتاہ نہٕ یِمَن مارُن اوس کانٛہہ، شرٛاکہِ کیٛاہ اوس کَرُن؟ 1 بجے چھُس بہٕ گَرٕ یِوان، اَسہِ اوس، بہٕ اوسُس راتھ میٖٹِنٛگ منٛز بہٕ آوُر، بہٕ ہیوٚکُس نہٕ یِتھ یور کِہیٖنۍ، تِکیٛازِ اگر وۄنۍ اَتھِ لَگاو بہٕ راتھ، یِم مارَن، یِم شرٛاکہِ سۭتۍ کَرَن۔ یُس لَگہِ یِمَن گَرَس منٛز اَتھِ۔ اَتھِ سُہ یُس لَگہِ اَتھِ، کیٛازِ مےٚ چھِ بَچہِ، بَچہِ چھِ نٮ۪برٕ پَران، أسۍ چھِ زٕے بٲژ ٹوٹل ییٚتہِ آسان۔ أسۍ چھِ دۄہَس ڈیوٹی گژھان، ییٚتہِ چھُنہٕ گَرِ آسان کٕہٕنۍ۔ یہِ چھِ شرٛاکھ دوٚیِم ژوٗر اَسہِ، اَکہِ پھِرِ پھَسیٛاو اَسہِ اَپَر أکِس نفر سُنٛد ییٚتہِ۔ تَتھ کوٚر اَسہِ مےٚ بُزرگ، اَسہِ دوٚپ ہمسایہِ دٲری چھِ یَپٲرۍ، لَسُن چھِ ییٚتٮ۪تھ، وۄمبَر چھِ کَڑٕنۍ، وَلہٕ نٮ۪مُت چھُکھ نہٕ آز کِہیٖنۍ، تاس ناس چھُکھ گوٚمُت، آز چھُکھ نہٕ نٮ۪مُت کِہیٖنۍ، کانٛہہ پَرواے چھُنہٕ۔ مگر بُلٲیِتھ أنۍ اَسہِ تِم، اَسہِ دوٚپُکھ، یِتھ کٔنۍ چھِ یہِ دٔلیٖل۔ تہٕ تِمو ووٚنُکھ تورٕ، اگر سانہِ چھُ شَکھ وَکھ تۄہہِ، تَتھ دِیِو معٲفی۔ مگر آز چھُکھ أسۍ تھٲومٕتۍ کُنہِ لایقٕے، آز چھُکھ أسۍ سوٗرَس پٮ۪ٹھ تھٲومٕتۍ بیٚہنٲیِتھ۔ نقد تہِ اوس رۄپیہِ لَچھ، سُہ تہِ چھُکھ نِمُت۔ ییٚمِس نِکَس اوس پَنُن کینٛہہ کیش یَتھ منٛز زیور ہوورِ اوٚنمُت، سُہ تہِ چھُکھ نِمُت سورُے کینٛہہ۔ توڑ پھوڑ چھُکھ سٲرسٕے کوٚرمُت۔ تُہۍ ؤنِو جِناب، بۄن کیٛاہ چھُکھ اَسہِ نِمُت؟ سورُے کینٛہہ چھُ۔ یَتھ منٛز حظ ٲس زٔمیٖنٕکۍ کاکَذ، مکانٕکۍ کاکَذ، یہِ چھِ یِمَن پَتہ۔ کاکَذ تہِ چھِکھ نِمٕتۍ، کیش تہِ چھُکھ نِمُت، زیور تہِ چھُکھ نِمُت، وردن تہِ چھُکھ نِمُت۔ دارِ دروازن چھُکھ تاس ناس کوٚرمُت، توڑ پھوڑ۔ أکِس چھِ یَتھ منٛز ٲسۍ اَسہِ کاکَذ، اَصلی کاکَذ ٲسۍ یَتھ برٛیٖف کیسَس منٛز۔ یَتھ برٛیٖف کیسَس منٛز ٲسۍ کاکَذ، وٕچھ حظ، تاس ناس کٔرِتھ۔ یہِ نہ حظ چھُنہٕ وۄپرٕ سُنٛد کار کینٛہہ، یہِ چھِ جانان پہچانان نفر۔ یا سانہِ گرٕچ واقفیت پتہ چھِ، یِم کٔژِ بجہِ چھِ نیران، یِم کٔژِ بجہِ چھِ یِوان، یِمن چھِنہٕ گرِ کٕہٕنۍ، یِمن کتہِ چھِ شُرۍ؟ दोस्तों, आपने इस वीडियो को देखा है, मेहरबानी करके इस वीडियो को ज़्यादा से ज़्यादा शेयर करना। चलो दोस्तों, मेरा आज का वीडियो इतना ही। मिलते हैं किसी अगले वीडियो में, तब तक के लिए अपना ख्याल रखना और अपने भाई को दुआओं में याद रखना। बाकी अस्सलामु अलैकुम।